بُنیٲدی سوال چھُ یہِ کہِ اِنسان کیٛازِ چھُ کھۄژان یہِ رانٛٹَس بوٗزِتھ یا بھوٗت پریت بوٗزِتھ؟ دَپان ییٚتہِ ہسا چھُ ڈیٖپ ٹیپ گژھان اکھ چیٖز۔ روتلہِ چھُ نفر آسان شۄنٛگِتھ بِسترس منٛز، تٔمِس چھُ روتلے کُس تام بلاے نِوان تُلِتھ تہٕ نِوان چھُس میٚژِ کھنٮ۪ن منٛز۔ پتہٕ چھُ آسان صُبحٲے تورٕ یِوان سُہ پھُٹمُت تہٕ ختم گوٚمُت۔ أمِس نفرٕ سُنٛد یہِ بوٗٹھ ووٗٹھ، یہِ چھُ آسان شاندس پٮ۪ٹھ۔ تہٕ ییٚتہِ ہسا چھِ آمٕژ لورٮ۪ن پٮ۪ٹھ پکن واجِنۍ اکھ رانٛٹَس تہِ وٕچھنہٕ۔ سٲنِس گرس منٛز چھُ یِوان روتلہِ کُس تام بھوٗت، شِنڈے چھُ یِوان، یہِ ہسا چھُ اَسہِ تالوٕ کِنۍ ترٛاوان میٚژ۔ اَسہِ ما گژھِ شک کہِ رانٛٹَس چھےٚ صرف کٲشِر، رانٛٹَس چھےٚ لدٲخۍ تہِ، رانٛٹَس چھِ یوٗروپین تہِ۔ اکھ اِنسان چھُ گۄڈٕ واریاہ زیادٕ ریشنل لاگان کہِ بہٕ نہ سا چھُس نہٕ یقیٖن کران کینٛہہ، مگر اگر تٔمِس سمکھِ۔ لیہس منٛز ٲس سنسنی پھٔہلیمٕژ تہٕ پرٛٮ۪تھ گرس منٛز ٲس اکٕے کتھ زِ اکھ نفر چھُ روتلہِ غٲب گوٚمُت، یُس ژورو دۄہو پتہٕ واپس گرٕ آو۔ مگر یِمن ژورن دۄہن اوس سُہ واریاہ بدلیومُت۔ أچھ آسس اوٗرۍ ژامژٕ، گلن اوسُس پھٕٹرتھ گوٚمُت تہٕ بُتھ اوسُس لیٚدٕر کاس ہیوٗ۔ أمِس شخصہٕ سٕنٛدٮ۪ن گرِکٮ۪ن ہُنٛد ونُن اوس زِ یہِ نفر گوٚو روتلہِ بستر منٛز غٲب تہٕ أمۍ سٕنٛدۍ کھۄربان ٲسِکھ أمۍ سٕنٛدِس بستر شاندس پٮ۪ٹھ تھٲومٕتۍ۔ ییٚلہِ یِہوٚے نفر پنٕنۍ حالات بیان کران اوس، سُہ اوس زن روومُت ہیوٗ باسان۔ تٔمۍ سُنٛد ونُن اوس زِ سُہ نیوٗ کٔمۍ تام بلایہِ روتلہِ بستر منٛز کٔڑِتھ تہٕ واتنووُن لیہہ نِش 4 کلوٗمیٹر دوٗر سِپتہِ کھُریا میٚژِ کھنٮ۪ن منٛز، ییٚتہِ أمِس میٚژ کھٮ۪نہٕ خٲطرٕ دِژٕکھ۔ یہِ چھےٚ سۄے جاے، یَتھ جایہِ آز کل فوجی بنکر تہٕ نزدیٖکی لیہہ ایئرپورٹ چھُ قٲیِم آمُت کرنہٕ۔ تیٚلہِ ٲس لیہہ شہرس منٛز آبٲدی 4000 لُکن ہٕنٛز، تہٕ پرٛٮ۪تھ کانٛہہ خبر ٲس اَتہِ جنگلس منٛز نارٕکۍ پٲٹھۍ پھٔہلان۔ السلام علیکم۔ وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲوِنو سلامت۔ اکھ اِنسان چھُ تیوٗتاہ ساینٹِفِک تہٕ ریشنل بنان کُنہِ ساتہٕ، تہٕ سُہ چھُ مانٲنی یِم باقٕے سُپر نیچرل چیٖز، بھوٗت پریت وغیرہ وغیرہ۔ مگر یِہوٚے اِنسان چھُ کُنہِ ساتہٕ تیُتھ واقعہ وٕچھان کہِ أمِس چھُ یقیٖن یِوان کہِ نا، کیٛاہ تام ہا چھُ، یُس ساینٹِفِک یِمن سٹڈیٖزن بیانڈ چھِ کٲم کران۔ چوٗنٛکہِ کٔشیٖرِ منٛز چھِ أسۍ کران جِنن ہٕنٛز کتھ تہٕ بیٚیہِ رانٛٹسہِ ہٕنٛز کتھ۔ جِن چھِنہٕ اَسہِ تیوٗتاہ کھوژناوان کینٛہہ، تِکیٛازِ یِہُنٛد ذِکِر چھُ آمُت قرآن شریٖفس منٛز تہِ۔ مگر ییٚمہِ ساتہٕ أسۍ رانٛٹسہِ ہُنٛد ناو چھِ بوزان، تۭرِ کٔنٛڈۍ چھِ پھٹان اِنسانس، پتہٕ نیرِ وندٕ رٲژن نٮ۪بر روتلہِ، سوالٕے چھُنہٕ پٲدٕ گژھان۔ مگر بُنیٲدی سوال چھُ یہِ کہِ اِنسان کیٛازِ چھُ کھۄژان یہِ رانٛٹس بوٗزِتھ یا بھوٗت پریت بوٗزِتھ؟ اَتھ چھُ ساروی کھۄتہٕ بوٚڑ وجہ یہِ کہِ فوک لورس منٛز چھُ آمُت یِمن مُتعلق تہِ تہِ لیکھنہٕ کہِ ییٚمہِ ساتہٕ اِنسان پران چھُ، تَمہِ ساتہٕ چھُ اِنسانس واقعی پران پران تۭرِ کٔنٛڈۍ پھٹان۔ تہٕ ساینٹِفِک سٹڈیٖزن ہٕنٛز کٔر مےٚ اَمہِ موٗجوٗب کتھ، تِکیٛازِ برطانیہُک شہر اکھ پلکے تہٕ بیٚیہِ شِکاگوہُک اکھ شہر، تَتھ چھِ وَنان کرٛیسٹ وُڈ، یِم چھِ یِوان بھوٗتن ہٕنٛدۍ شہر ماننہٕ۔ تہٕ أتی ہیٚکِو تُہۍ انداز کٔرِتھ کہِ ابراہیم لنکن تہِ اوسُکھ مرنہٕ پتہٕ واریاہ لٹہِ وایٹ ہاوسس منٛز یِوان وٕچھمُت۔ تہٕ یہِ چھُ بھوٗت پریتُک، چوٗنٛکہِ بھوٗت پریت یِم چھِ دۄیو قٕسمو۔ اکھ گوٚو مٔمتہِ سُنٛد بھوٗت یُن، بدروح یَس وَنان چھِ۔ بیٛاکھ گوٚو ایٖزا رسا، یُس اِزا واتناوِ۔ چوٗنٛکہِ اُردوَس منٛز چھِ یِمن نشوٗر وَنان، یہِ چھُنہٕ زیادٕ استعمال شُدہ لفظ کینٛہہ، مگر پتہٕ چھَنہٕ آمٕژ وضاحت کرنہٕ کینٛہہ، ہُہ بھوٗت کُس گوٚو، یہِ بھوٗت کُس گوٚو۔ چوٗنٛکہِ أسۍ چھِ وٕنکیٚس لداخ چہِ یَتھ وادی منٛز، لیہَس منٛز چھِ أسۍ وٕنکیٚس، تہٕ لداخٕچ ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کران، ییٚتیُک انسائیکلوپیڈیا چھُ یِوان ماننہٕ غنی شیخ صٲب، یِم چھِ رحمتِ حق سپٕدمٕتۍ، اللہ تعالیٰ کٔرِنکھ غنی کہِ رحمت، اللہ تعالیٰ کٔرِنکھ جنت الفردوس عطا۔ یِہٕنٛز کِتاب ییٚمہِ ساتہٕ مےٚ پٔر تہٕ بھوٗتن مُتعلق چھُ یِمو واریاہ کینٛہہ لیوٗکھمُت، خاص کر یَتھ لیہَس منٛز۔ دَپان ییٚتہِ ہسا چھُ ڈیٖپ ٹیپ گژھان اکھ چیٖز۔ روتلہِ چھُ نفر آسان شۄنٛگِتھ بسترس منٛز، تٔمِس چھُ روتلے کُس تام بلاے نِوان تُلِتھ تہٕ نِوان چھُس میٚژِ کھنٮ۪ن منٛز۔ پتہٕ چھُ آسان صُبحٲے تورٕ یِوان سُہ پھُٹمُت تہٕ ختم گوٚمُت۔ أمِس نفرٕ سُنٛد یہِ بوٗٹھ ووٗٹھ، یہِ چھُ آسان شاندس پٮ۪ٹھ۔ تہٕ یِمے چھِ لیکھان، یِم زن دۄن قٕسمن ہٕنٛدۍ بھوٗت چھِ، یِمو چھِ وضاحت کٔرمٕژ لدٲخی لِٹریچرس منٛز۔ اکھ ہسا گوٚو شِنڈے، بیٛاکھ گوٚو لِنڈے۔ شِنڈے گوٚو بدروح، یُس کٲنٛسہِ ہُنٛد موٚمُت آسہِ، تہٕ لِنڈے گوٚو یُس اَسہِ اِزا واتناوِ۔ تہٕ ییٚتہِ ہسا چھِ لِنڈے تِمن جاین ییٚتہِ نہٕ کُلۍ چھِ، چوٗنٛکہِ لداخس منٛز چھِنہٕ زیادٕ کُلۍ کینٛہہ، اسی لیے ہسا چھِ لداخس منٛز لِنڈے بھوٗت زیادٕ۔ تہٕ ییٚتہِ ہسا چھِ آمٕژ لورٮ۪ن پٮ۪ٹھ پکن واجِنۍ اکھ رانٛٹس تہِ وٕچھنہٕ، یُس رٹان ٲس لُکن تہٕ ڈالان ٲسٕکھ وتھ۔ یِتھَے کٔنۍ لیکھان یہِ، دَپان أکۍ گرٕ وٲلۍ ہسا ووٚن اَسہِ، دوٚپُن، سٲنِس گرس منٛز چھُ یِوان روتلہِ کُس تام بھوٗت شِنڈے چھُ یِوان، یہِ ہسا چھُ اَسہِ تالوٕ کِنۍ ترٛاوان میٚژ۔ غنی شیخ صٲب لیکھان، دَپان، مےٚ بیوٗٹھ نہٕ کینٛہہ۔ مےٚ دوٚپ، بہٕ گژھٕ اَتھ گرس منٛز تہٕ بہٕ وٕچھِ۔ چوٗنٛکہِ یہِ چھُ گژھان پانہٕ تہٕ اَتھ کمرس منٛز یِم چھِ صفٲیی کران، اَصٕل پٲٹھۍ چھلان، صاف کران، تاکہِ اَسہِ ننہِ ییٚتہِ پیٚیا میٚژ۔ دَپان، اَسہِ تھایہِ ٹارچہِ سۭتۍ، وۄنۍ شۄنٛگۍ أسۍ۔ روتلہِ ہسا گٔے آواز یِہوٚے میٚژ پٮ۪نٕچ۔ تہٕ أسۍ ؤتھۍ، اَسہِ ترٛایہِ ٹارچہِ وارچہِ یَلہٕ، اَتہِ وٕچھ اَسہِ میٚژ پتھر۔ چوٗنٛکہِ أسۍ شۄنٛگۍ پتہٕ بیٚیہِ، تہٕ کینٛہہ ٹایم گوٚو، اَسہِ وٕچھ بیٚیہِ میٚژ پٮ۪وان۔ تہٕ مےٚ ہسا گوٚو پرٛوٗ کہِ شِنڈیوُک یہِ بھوٗت ہسا چھُ یَتھ سرِ زٔمیٖنَس منٛز آز تہِ۔ وۄنۍ کَرو لِنڈِ ہِچ کَتھ، چوٗنٛکہِ أسۍ ٲسۍ راتھ روتلہِ پَکان، سفر کَران، یِم لیکھان غنی شیخ صٲب، دَپان، لِنڈے ہسا چھُ وَتہِ منٛز باگ یِوان نفرَس، یہِ ہسا چھُ أمِس وَتھ رُکناوان۔ چوٗنٛکہِ یَتھ زمانَس منٛز یِم لِنڈے تہٕ شِنڈین یِمَن بھوٗتَن ہٕنٛز کَتھ چھِ کٔرمٕژ یَتھ لیہہ چہِ وادی مُتعلِق، سُہ اوس سُہ زمانہٕ ییٚلہِ گُرٮ۪ن پٮ۪ٹھ ٲسۍ لُکھ پَکان۔ تہٕ غنی شیخ صٲب چھِ لیکھان، گُر نہ سا چھُنہٕ اوسمُت پَکٲنی برٛونٛہہ، أمِس چھُ اوسمُت ژَکہِ آسان بٕتھِ لِنڈے بھوٗت۔ تہٕ یِمو چھُ پَتہٕ سجسٹ کوٚرمُت کہِ یُس ہسا روتلہِ یی لیہہ، سُہ تھٲیِن سا کینٛہہ کھٮ۪نہٕ چیٖز سۭتۍ۔ یہِ چھِ تَمہِ وقتٕچ کَتھ، ییٚمہِ ساتہٕ گُرٮ۪ن پٮ۪ٹھ سفر اوس گژھان، تاکہِ اگر أمِس لِنڈے بٕتھِ پیوٚو، یہِ تُلہِ اَمہِ منٛز کینٛہہ کھٮ۪نہٕ چیٖز تہٕ لگایہِ پتھر۔ یہِ لِنڈے لگہِ توٚکنُے، أمِس ڈالہِ نہٕ یہِ وَتھ کِہیٖنۍ تہِ۔ یِم چھِ لیکھان، سِپتِک کھُریا چھُ اکھ جاے ییٚتہِ وٕنکیٚس لیہُک ایئرپورٹ چھُ۔ اَتھ ایئرپورٹَس پٮ۪ٹھ چھِ میٚژِ کھَن ٲسمٕتۍ، روتلہِ چھِ ٲسمٕتۍ لیہَس منٛز لُکھ گژھان غٲب۔ پَتہٕ چھِ ٲسمٕتۍ صُبحٲے یِوان تِم پھٕٹرَتھ کٔرِتھ کھۄرنَن وورُے کہِ أسۍ ہسا چھِ ٲسمٕتۍ نِمٕتۍ بھوٗتَن۔ اَتھ واقعہَس، لُکَن غٲب گژھنَس تہٕ پَتہٕ صُبحٲے تِم یِنَس زَدٕ کوب کٔرِتھ، اَتھ چھِ وَنان ییٚتہِ لیہہ چہِ عام لینٛگویج منٛز ڈیٖپ ٹیٹ۔ یِم اَسہِ لیہٕکۍ آسَن بوزان، خبر تِمَن یِیا کٲشُر سَمٕجھ۔ أزکِس زمانَس منٛز چھَنہٕ یِم تیٖژاہ اصطلاح کینٛہہ کہِ ییٚتہِ کِس نوجوانَس آسہِ پَے۔ مگر رانٹسہِ ہُنٛد ذِکِر چھِ أسۍ زانان، یہِ لدٲخۍ رانٹس یا لیہٕچ رانٹس، یُس یِمَن بَڑٮ۪ن بَڑٮ۪ن ڈنٛڈَن پٮ۪ٹھ چھِ ٲسمٕژ پَکان۔ اَمِچ چھےٚ ذِکِر آمٕژ کرنہٕ یَتھ کِتابہِ منٛز، یُس زَن یِمو پانہٕ چھِ لیٚچھمٕژ۔ اَسہِ ما گژھِ شک کہِ رانٹس چھےٚ صرف کٲشِر؟ رانٹس چھےٚ لدٲخۍ تہِ، رانٹس چھِ یوٗروپین تہِ۔ 16مہِ صدی منٛز چھِ یوٗروپَس منٛز ساسہٕ بَدِ زنانہٕ زالنہٕ آمژٕ، یہِ زٲنِتھ کہِ یِم ہسا چھِ رانٹسہٕ۔ وِچ کرٛافٹ آسیو تۄہہِ بوٗزمُتُے۔ تہٕ یہِ چھُ امریکن سوسایٹی منٛز تہِ، ویسٹرن ورلڈس منٛز تہِ تہٕ سٲنِس منٛز تہِ۔ مگر اکھ انسان چھُ گۄڈٕ واریاہ زیادٕ ریشنل لاگان کہِ بہٕ نہ سا چھُس نہٕ یقیٖن کران کینٛہہ، مگر اگر تٔمِس سمکھِ تہٕ سُہ چھُ واقعی ونان پتہٕ کینٛہہ سُپر نیچرل پاوٲرٕس یا میٹافزکل ورلڈ تہِ ہسا چھُ یُس ایگزسٹ چھُ گژھان، یتھ متعلق ساینس خاموش چھُ۔ وۄنۍ اسہِ ساینٹفکلی وٕچھوا، أسۍ وٕچھوا فوک کِس آیٖنس منٛز، مگر یہِ چھُ سٲنِس سماجُک اکھ حصہٕ۔ چاہے پتہٕ أسۍ لداخٕچ کتھ کرو، چاہے کٔشیٖرِ ہٕنٛز کتھ کرو، چاہے أسۍ کُنہِ تہِ سماجٕچ کتھ کرو، یِم مافوق الفطرت عناصر چھِ پرٛٮ۪تھ کُنہِ سماجٕکۍ حصہٕ۔ لیہٕچ کٔر کتھ امہِ موٗجوٗب تِکیازِ لداخ کے بعض عقائد اور اوہام، اس موضوع کے تحت غنی شیخ صاحب نے یہ مضمون لکھا ہے، یہِ چھُ سٮ۪ٹھاہ بوٚڑ مضموٗن۔ اَمہِ کُے جسٹ ووٚن مےٚ تۄہہِ کہِ کیٛاہ حسابہ چھُ اوسمُت یَتھ لداخ چہِ وادی منٛز۔ لداخس متعلق یی مزید ویڈیوز، تِم تہِ وٕچھِو، تہٕ یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ باقٕے أزکِس ویڈیوس منٛز گوٚو بس یُتُے، بِہِو اللہ تعالیٰ ہس حوالہٕ۔